دپان تریشی یوترا چیٚنہِ کینٛہہ۔ وتوضأنا، ہم جتنے بھی سارے صحابہ تھے، سب کے سب صحابی آ گئے۔ توضأنا، اور ہم نے وضو بھی کر لیا۔ اکھ چے تریش، بیٚیہِ کوٚر۔ وۄنۍ پیوٚو سوال، جابر بن عبداللہ ٲسوٕ کٔژ؟ شاباش، ٲسوٕ؟ وۄنۍ وۄتھِ کانٛہہ عقلہِ ہٕنٛدِس گُرِس سوار گٔژھِتھ میون عزیٖز، دَپہِ، نہ حظ، اَدٕ آسن نفر زٕ ترٛےٚ۔ آبہٕ پیالس کوٚرُکھ تھوڑا بوٚڑ پہن پیالہٕ آسہِ، پتہٕ آسٮ۪کھ تھوڑا معموٗلی وضوٗ کوٚرمُت، تریشہِ داما داما تہِ چوکھ ساروی، زیادٕ نہ حظ کینٛہہ۔ سالم رضی اللہ عنہ صٲب فرماوان جابر بن عبداللہ، اے جابر، تَلہٕ حظ مےٚ وَن، ٲسوٕ کۭتۍ؟ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ صٲب فرماوان، ہیو مےٚ سوال کرن والا، تم یہ پوچھتے ہو کہ أسۍ کۭتیاہ ٲسۍ؟ ژٕ چھُکھ ونان مےٚ أسۍ کۭتیاہ ٲسۍ؟ مگر جواب سنیں جابر بن عبداللہ کا کیا ہے؟ اکارڈنگ ٹو سوال نہٕ جواب کینٛہہ۔ بہٕ وَنہٕ وۄنۍ، مےٚ کٔرۍ کانٛہہ سوال، تَتہِ کۭتیاہ حظ ٲسۍ؟ بہٕ وَنَس نہ حظ نفر 200، 300، 400، 100۔ جابر بن عبداللہ صٲب چھُ ونان، لو كنا 100,000 لكفانا۔ ہے سوال کرن والا، ژٕ چھُکھا پرٛژھان تُہۍ کۭتیاہ ٲسوٕ؟ یہ ضروری نہیں، یہ امپورٹنٹ نہیں۔ سون جواب اوس، لو كنا 100,000 لكفانا۔ اگر أسۍ 100,000 صحابی، 100,000، اگر أسۍ 100,000، 100,000 کوٗتاہ گوٚو؟ 100,000 تہِ اگر أسۍ آسہٕ ہاو، لكفانا، یہِ آب اوس وضوٗ خٲطرٕ تہِ کٲفی تہٕ تریش چٮ۪نہٕ خٲطرٕ تہِ۔ یہِ 100,000 لفظ چھُ بیٚیہِ تہِ کینٛژن حدیثن منٛز 100,000 لفظ چھُ گوٚمُت یہِ حظ یہِ مُختٔلِف جاین وارِد۔ اعلیٰ حضرت صٲبن تہِ چھُ پننٮ۪ن اشعارن منٛز أکِس جایہِ لیوٗکھمُت، ایک میں کیا، میرے اس یہاں کی حقیقت کتنی، تِمو لیوٗکھ نہٕ 100,000 کینٛہہ۔ ایک میں کیا، میرے اس یہاں کی حقیقت کتنی، مجھ سے 100 لاکھ کو کافی ہے اشارہ تیرا۔ 100,000، اکھ اشارٕ کٔرِتھ۔ جابر بن عبداللہ چھُ ونان، دپان چھُ، ہے، اگر أسۍ کۭتیاہ آسہٕ ہاو، 100,000 تہِ آب اوس، شبہ آب اوس سٮ۪ٹھاہ۔ حضرت سالم ووٚتھُس، دوٚپنس، نہ حظ، جوابٕے نَے دیُتُتھ، بہٕ چھُسے ونان، ٲسوٕ کۭتیاہ؟ یہ آپ کی عقیدت، آپ کی محبت، آپ کا عشق، آپ کی حضور سے توقعات کہتی ہیں کہ اگر 100,000 تہِ آسہٕ ہاو، آب اوس سٮ۪ٹھاہ، مگر جابر، میرا سوال یہ ہے، ٲسوٕ کۭتیاہ؟ تریش کۭتیاہو چیٚیوٕ؟ وضوٗ کۭتیاہو کوٚروٕ؟ آب پیالے اوس اکُے۔ جابر بن عبداللہ رضی اللہ عنہ صٲب فرمان، كنا 1500، زیادہ نہیں تھے، أسۍ ٲسۍ امہِ دۄہ 1500 صحابی۔ آب کوٗتاہ؟ حضور تراوان صرف انگشتِ رحمت۔ 1500 صحابی تریش چٮ۪وان، 1500 صحابی وضوٗ کران، بلکہ شروحاتن منٛز ونان علماء سوارٮ۪ن تریش، بانہٕ یِم ٲسۍ تِم نِیَکھ بٔرِتھ، اپنے گھوڑوں پہ سوار کر لیا اور منزل مقصود کی طرف روانہ۔ سبحان اللہ۔ بس آخری حدیث کرٕ بہٕ عرض، انشاءاللہ المستعان، اور اس کے بعد پھر میں رخصت ہو جاتا ہوں، کیازِ امہِ پتہٕ کرو أسۍ صرف مولود مسعودٕچ تلاوتھٕے یوت اور خٲر برکتس گژھو انشاءاللہ سٲری امیدوار۔ اللہ تبارک و تعالیٰ کرِ پنُن رحم تہٕ پنُن کرم یتھ جماعتس انشاءاللہ۔ بوٗزِو توجہ سان۔ بہٕ حظ ونہٕ تۄہہِ قرآنٕچ آیت اکھ۔ تنگ ما آیوٕ؟ ژیر ما گوٚوٕ؟ قرآن کریم، حدیث نبوی، فقہ اسلامی، اکھ مسئلہٕ چھُ کتابن منٛز آمُت بیان کرنہٕ، اگر کانٛہہ شخص عمداً قصداً اکھ دۄہ روزٕ پھٕٹرایہِ ماہِ رمضانس منٛز۔ کٔژ دۄہ؟ مےٚ کُن تھٲیِو سٲری توجہ۔ کٔژ دۄہ؟ أمِس چھُ قرآنن ترٛےٚ حُکم، ترٛےٚ سزا بوزنٲومٕتۍ۔ کٔژ؟ کتھ چیٖزس؟ اکھ دۄہ عمداً قصداً فرض روزٕ پھٕٹراونس، ماہِ رمضانس منٛز روزٕ پھٕٹراونس۔ اکھ کوٚر شریعتن بیان، توجہ سان بوٗزِو، قرآنِ کریم فرماوان، فک رقبۃ، یہِ کٔرِن اکھ گردن آزاد، اکھ غلام کٔرِن یہِ آزاد۔ گوٚو اکھ سزا۔ اگر نہٕ یہِ غلام ہیٚکہِ آزاد کٔرِتھ، ایک غلام اگر آزاد نہیں کر سکتا، تیٚلہِ تھٲیِن صوم شہرین متتابعین، لگاتار دۄن رٮ۪تن روزٕ۔ کٔژن؟ حتیٰ اللہ تعالیٰ بچٲیِن، اگر کٲنٛسہِ 57 دۄہ دٔرۍ، کیٛازِ اگر 29، 29 دۄنوَے رٮ۪تھ لگاتار آے، تِم کٔژ دۄہ گٔے؟ 58۔ اگر 57 دۄہ ٲسۍ کٲنٛسہِ شخصن دٔرمٕتۍ، 58مہِ دۄہ گوٚو نہٕ یہِ بیدار کینٛہہ، شریعت مطہرہ چھِ ونان، أمِس چھِ نَیہِ سِرٕ نٔے 60 دۄہ دَرٕنۍ۔ تمہِ پتہٕ تہِ چھُ یہِ حکم کہ کفارہ ادا ہو جائے گا، لیکن یُس ثواب ہۄتھ أکِس دۄہس میلہِ ہے، سُہ ثواب میلٮ۪س نہٕ 60 دۄہ لگاتار روزدر روٗزِتھ تہِ میلٮ۪س۔ اَسہِ کُن چھُوا سٲری؟ گٔے زٕ حکم۔ ترٛیٚیِم حکم چھُ، اگر نہٕ یہِ چیٖز گوٚو، تیٚلہِ چھُ 60 مسکیٖنن بتہٕ دیُن۔ کٔژن؟ کٔژ حکم ؤنۍ مےٚ؟ ترٛےٚ ؤنۍ مےٚ۔ صحیح بخاری، گۄڈٕ وَنہٕ بہٕ حوالے، کیٛازِ یہ اختیار رسول کی بات ہے، اَتھ چھِنہ قۄدٕ کرنس واریاہ آسان۔ ہر کوئی عشق کی بات نہیں سمجھتا ہے۔ پرٛٮ۪تھ کانٛہہ چھُنہٕ نبی سٕنٛدِ لولٕچ کتھ سمجھان کینٛہہ۔ لہذا اتھ کرٕ بہٕ حوالہٕ ہنا تفصیل سان بیان، توجہ سان بوٗزِو۔ بہٕ کرٕ جلدی جلدی بیان، کیونکہ ریکارڈنگ ہو رہی ہے، آپ وہاں سے پھر لکھ سکتے ہیں۔ صحیح بخاری کتاب الصوم، حدیث نمبر 1936۔ صحیح بخاری کتاب الہبہ، حدیث نمبر 2700۔ صحیح بخاری کتاب النفقات، حدیث نمبر 5368۔ صحیح بخاری کتاب الادب، حدیث نمبر 6087۔ صحیح بخاری کتاب الادب، حدیث نمبر 6154۔ صحیح بخاری کتاب کفارۃ الایمان، حدیث نمبر 6709، 6710، 6711۔ صحیح مسلم کتاب الصیام، حدیث نمبر 1110۔ ابو داؤد کتاب الصوم 2390۔ امہِ ورٲے، وۄنۍ لاگو زیٖٹھۍ حوالہٕ دِنۍ، وقت چلا جائے گا۔ ابو داؤدس منٛز، ابن ماجہس منٛز، موطاہس منٛز، موطا امام مالکس منٛز، سنن دارمی منٛز، مسند احمد بن حنبلس منٛز ستن جاین یہِ حدیث آمُت بیان کرنہٕ۔ چھِوا سٲری بیدار؟ اَسی کُن چھِوا؟ بوٗزِو لولُک حدیث۔ اور اس پہ پھر اختتام کرتے ہیں انشاءاللہ۔ پھر ہم مولود پہ آئیں گے اور یِم نعت خوان حضرات آسن، تِم پرِ، تِمن دِمو پتہٕ بھرپوٗر موقعہٕ نعت شریف پرنس۔ بوٗزِو، نبی صٲب چھُ مجلس منٛز بِہِتھ۔ اللہ تعالیٰ واتنٲیِن یتھ جماعتس تہِ مدینہ طیبہ۔ اسہِ سارنٕے واتنٲیِن روضہ رسولس پٮ۪ٹھ۔ یا اللہ، ہمیں بھی اس در کی حاضری نصیب کر۔ ربا، یہِ جماعت تہِ واتناوُن۔ مولا، یہِ جماعت تہِ واتناوُن۔ ربا، ییٚمۍ دِلہٕ سان وٕنکٮ۪ن آمیٖن کوٚر، سُہ واتناوُن روضہ رسولس پٮ۪ٹھ۔ یا اللہ، سُہ واتناوُن روضہ رسولس پٮ۪ٹھ۔ ابو ہریرہ فرماتے ہیں، أسۍ چھِ نبی تاجدارس نِش بِہِتھ صلی اللہ علیہ وسلم، گامُک روزن وول گرٛوستا پیوٚو وٲتِتھ، آ ٹپکا مجلس میں، سلام کوٚرُن۔ أمۍ دِژ دروازٕ پٮ۪ٹھے کرٛٮ۪کھ، "ہلکت یا رسول اللہ۔" ٹاٹھہِ تاجدار، شوٹھ گوٚو ہلاک، بس موٗدُس، ختم گوٚو۔ نبی صٲب چھِس فرمان، "یہِ گوٚوُے کیٛاہ؟ خٲر چھا؟ یِتھ کٔنۍ کیٛازِ چھُکھ وَنان؟" عرض کرتا ہے، "یا رسول اللہ صلی اللہ علیہ وسلم، ہلکت، میں ہلاک ہو گیا۔" حضور فرماتے ہیں، "ما لک؟" ہلاک گوٚکھ، مگر گوٚوُے کیٛاہ؟ عرض کرتا ہے، "وقعت علی امرأتی وانا صائم ماہ رمضان۔" روزدر اوسُس ٹاٹھہِ تاجدار، روزن ہٕنٛدِس حالتس منٛز گوٚوُس بہٕ پننہِ گرٕ واجہِ نزدیٖک۔ ڈیلِبریٹلی پھُٹرووُم روزٕ۔ اَسہِ کُن چھِوا سٲری؟ قرآنن کیٛاہ ووٚن؟ اکھ غلام کٔرِوُن آزاد، نتہٕ 60 دۄہ لگاتار روزٕ، نتہٕ 60 مسکیٖنن بتہٕ۔ ژوٗرِم حُکم چھُنہٕ قرآنس منٛز کینٛہہ، نہیں۔ ییٚلہِ یہِ آو، حضوٗرو فرمووُس، "ادٕ وۄنۍ اتھ کیٛاہ چھُ؟ غلطی گٔے، گۄناہ گوٚو، اسہِ چھُ قرآن کریم واضح۔" آقا علیہ الصلوۃ والسلام فرماتے ہیں، "هل تجد رقبة تعتقها؟" اے میانہِ اعرابی صحابی، ون، ژےٚ چھُیا طاقت اکھ غلام کٔرِہن آزاد؟ یہِ چھُ سرِ مبارک بۄن کُن ترٲیِتھ۔ راوی کہتے ہیں، "قال لا۔" نہ حض ٹاٹھہِ نبی، تیوٗتاہ طاقتور امیر چھُس نہٕ بہٕ کینٛہہ، اکھ غلام کرن بہٕ آزاد۔ حضور فرماتے ہیں، اچھا، فهل تستطيع أن تصوم شهرين متتابعين؟ اچھا، تیٚلہِ چھُ یہِ طاقت لگاتار مسلسل چھی 60 دۄہ روزٕ تھاوٕنۍ، زٕ رٮ۪تھ چھی لگاتار دَرٕنۍ؟ کلہٕ ژھُنُن بۄن کُن۔ قال لا۔ ٹاٹھۍ نبی، یوٗتاہ تہِ نہ حض ہٮ۪کے نہٕ بہٕ کٔرِتھ کینٛہہ، اتنا بھی نہیں کر سکتا ہوں۔ حضور فرماتے ہیں، فهل تجد إطعام 60 مسكينا؟ وَن سا، 60 مسکیٖنن ہیٚککھا تیٚلہِ بتہٕ کھیاونٲیِتھ؟ یہِ کٔژِم حُکُم چھُ؟ اَتہِ ما چلہِ وۄنۍ؟ نہ، اَتہِ چھُ ترٛیٚیو منٛز کینٛہہ نتہٕ کینٛہہ کرُن۔ أمۍ جھکوو بیٚیہِ کلہٕ۔ قال لا۔ ٹاٹھۍ تاجدار، نہ حض، یہِ تہِ تَگی نہٕ مےٚ کرُن۔ اَتہِ ما چھُ یہِ ژوٗرِم؟ میرے کریم آقا فرماتے ہیں، بیٚہہ سا ہوٚتہِ۔ بیٹھ گیا۔ سبحان اللہ۔ کیا سمجھتے ہو حضور؟ دین کے معاملات میں اللہ نے حضور کو مالک و مختار بنایا ہے۔ دنیاوی معاملہ چھنہٕ کتھٕے۔ دنیاوی معاملاتن منٛز آو رافع ابن خدیج، اللہ اکبر، اور انہوں نے شکایت کی، دوٚپُن، ٹاٹھہِ تاجدار، مےٚ حض پھُٹ کھۄر، میری پنڈلی ٹوٹ گئی۔ اللہ کے نبی علیہ الصلوٰۃ والسلام نے اپنا لعاب دہن لگا لیا۔ لعاب دہن لوگ ہے سُے یوت، پنڈلی ٹوٹ گئی تھی۔ أمۍ کریاو ابو رافع یہودی قتل۔ قتل ییٚلہِ کٔرِتھ حضور، سُہ اوس کران حضورن ہٕنٛز گُستٲخی۔ اللہ کے نبی نے حکم دیا، یہِ گوٚو نِیَن تلوار، ژھٕنِس گردن ژٔٹِتھ، ژھُنُن مٲرِتھ۔ مگر سُہ اوس آہراے کران، دپان، بہٕ بیوٗٹھُس اتی پردس پٔتۍ کِنۍ۔ مےٚ دوٚپ، نہ، گۄڈٕ گژھٕ بہٕ پوٗرٕ بوزُن، یہِ موٗد، ادٕ نیرٕ، توٚتامتھ نیرٕ نہٕ ییٚتہِ کینٛہہ۔ دۄہ رٲژ ژھٕنہِ اتھ ہڑبڑاہٹس منٛز، ییٚلہِ لُکن لٔج پَے، ہے، ہسا چھُ کرٛٮ۪کہٕ دِوان، تٔمِس ہسا کوٚرُکھ کتنا۔ یِم لارے سٲری توٗرۍ، بہٕ ووٚتھُس جلدی جلدی ہیٚرِ بۄن، بہٕ سیٚدیوس پتھر، مےٚ پھُٹ گۄڈ، میرا پیر ٹوٹ گیا۔ دوٚپمَس، صُبحن ییٚلہِ نیُک نیُک گاش چھُ ہیوٚتُن لگُن یِنہِ، ہیٚرٕ گٔے کرٛٮ۪کھ، افسوس، سون سردار ابو رافع موٗد۔ دوٚپُن، یُتُے یوت بوزُکھ، میں نے اپنا عمامہ اٹھا لیا، پنُن عمام اوٚن مےٚ، امہِ سۭتۍ کوٚر مےٚ کھورس گنٛڈ، یۄس مےٚ أڑِج چھِ پھُٹمٕژ، تہٕ گوس لوٚنٛگ کران کران در خدمت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ میں نے عرض کیا، ٹاٹھۍ نبی، یہِ چھُوا وٕچھان کیٛاہ گوٚو؟ بہٕ حض گٔیَس یہِ کار کرنہِ کامیاب، میں اس کو قتل کر دیا۔ حضور فرماتے، ابسط رجلک، ترٛاو کھۄر برٛونٛہہ کُن، فبسطت رجلی فمسحها۔ دوٚپُن، مےٚ ترٛوو کھۄر برٛونٛہہ کُن، نبی تاجدارو تُل پنُن دستِ رحمت، اَکے پھش دیُتہس، اَکے پھش دیُتہس۔ فکأنها لم أشتکها قط۔ دپان حضورو تُل اتھ دستِ مبارک تھوٚدُے یوت۔ فکأنها لم أشتک قط۔ زن تہِ اوس نہٕ اتھ کھورس زانٛہہ کوٚنٛڈ تہِ ژامُت۔ کوئی شکایت نہیں تھی۔ اور یہ بھی، یہ حدیث چھُ صحیح بخاری۔ کانٛہہ ما ونہِ یہِ اکھ کتھ ؤنِن جلدی جلدی منٛز تہٕ اتھ دیُتُن نہٕ حوالہٕ۔ یہ بھی صحیح بخاری کی حدیث ہے، کتاب المغازی، حدیث نمبر 4039۔ حضرت قتادہ بن نعمان، أمِس درٛاے أچھ جنگِ اُحدس منٛز، حضوٗرن نِش گوٚو، نبی صٲبن تھٲوٕس أچھ واپس، پھش دیُتس، لعابِ دہن لوگس۔ دوٚپُن، اللہ کی قسم، صحابہ جو دیکھتے تھے، تِمن اوس نہٕ فِکری تران یتھ أچھ لجاوا کِنہٕ یتھ أچھ۔ أچھ درٛایو تیٖر سۭتۍ نٮ۪بر۔ اور یتھ تہِ اوس اوٚش یِوان، ییٚمہِ ساتہٕ یتھ أچھ یِیہِ اوٚش، یتھ تہِ اوس یِوان، یعنی کمپلیٹلی ٹھیٖک گٔے أچھ نعمان رضی اللہ، حضرت قتادہ رضی اللہ تعالیٰ عنہ صاحب۔ میں اپنی بات کی طرف واپس آتا ہوں، یہ کر بھی اختتام یہ حدیث اور اس پہ انشاءاللہ پھر رخصت ہو جاتے ہیں۔ حضورو کٔژ حُکُم ؤنِس؟ ؤنِو، ؤنِو سٲری کٔژ؟ أمِس ما درٛاو کِہیٖنۍ؟ أمۍ کٔر کٲم تہٕ حضورو دوٚپُس، اچھا تُل سا بیٚہہ سا، بیٚہہ لگے ہوٚتہِ بیوٗٹھ۔ ییٚلہِ یہِ بیوٗٹھ، کینٛہہ ٹایم گوٚو، اَتہِ آو شخص اکھ، أمۍ أنۍ کھٔزٕر ٹوٗکرِ ہنا اورَے سۭتۍ۔ حضوٗرن کٔرٕن ہدیہِ پیش، کوٚرُن یہِ کھٔزٕر ٹوٗکٕر در خدمت رسول اکرم صلی اللہ علیہ۔ نبی صٲبن ییٚلہِ یہِ ٹوٗکٕر رٔٹ، صدقہ کے لیے بطور صدقہ لائی تھی، حضور ٲسۍ نہٕ صدقہٕ پانہٕ کھٮ۪وان کینٛہہ، صدقہٕ رٹان کینٛہہ، بلکہِ تِم ٲسۍ ہدیہِ قبوٗل کران، صدقہ ٲسۍ نہٕ رٹان کینٛہہ۔ اہل بیت اطہارن پٮ۪ٹھ تہِ چھُ صدقہٕ، زکوٰۃ وغیرہ وہ نہیں لے سکتے۔ ییٚلہِ حضورو یہِ کھٔزٕر ٹوٗکٕر رٔٹ، اپنے ہاتھ میں لی، فقال أین السائل؟ ہے، سُہ سٲیِل اوس نا وٕنیُک تام کتہِ تام، سُہ کوٚت گوٚو؟ أنِو سُہ یوٗرۍ۔ سائل آ گیا۔ اللہ اکبر۔ توجہ سان بوٗزِو، میں نے اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، نو، 10، 11۔ 11 حوالہٕ کٔرۍ مےٚ پیش اور تمہِ مزید بیٚیہِ شٮ۪ن کِتابن ہُنٛد یتھ نہٕ مےٚ حدیث نمبر ریفرنس دِژ کینٛہہ۔ آقا علیہ الصلوٰۃ والسلام نے اسے بلایا، فقال انا، قال خذها فتصدق به۔ نبی تاجدارن تُج یہِ کھٔزٕر ٹوٗکٕر، دوٚپنس، "رٹھ سا یِم کھٔزٕر۔" ٹاٹھۍ نبی، یتھ کیٛاہ کرُن؟ دوٚپُس، "نیر بٲگراو مدیٖنہٕ کٮ۪ن غریٖبن، چون کفارہ گژھِ أتھۍ پٮ۪ٹھ ادا۔" حُکُم کٔژ ٲسۍ؟ یہِ کٔژِم ووٚن نبی صٲبن؟ کُنی جایہِ چھُنہٕ قرآنس منٛز۔ اللہ کے نبی نے بتا دیا، نیر گژھ۔ أمۍ ییٚلہِ کھٔزٕر ٹوٗکرا رٔٹ، باسیوس نبی تاجدارن ووٚن مےٚ وۄنۍ ژوٗرِم، أمۍ کٔر مےٚ آسٲیِش۔ فقال الرجل، أمِس سٲیلس پیٚیہِ پنٕنۍ غربت، پنٕنۍ غریٖبی، پنٕنۍ محتاجی، پنٕنۍ تنگ دستی یاد۔ دوٚپنس، الا افقر منی یا رسول اللہ۔ ٹاٹھہِ تاجدار، بہٕ حض بٲگراوٕ ہا یہِ۔ بہٕ بٲگراوٕ ہا۔ تیٚلہِ گوٚژھ مدیٖنس منٛز کانٛہہ مےٚ ہیوٗ، میانہِ کھۄتہٕ غریٖب آسُن، بہٕ دِمہٕ ہا تٔمۍ سٕے۔ فواللہ ما بین لابتیہا اہل بیت افقر من اہل بیتی۔ دوٚپُس، ٹاٹھۍ نبی، ییٚمہِ وَتہِ بہٕ گژھٕ نا، مدیٖنہٕ کیو ہُمہِ بالہٕ تہٕ ییٚمہِ بالہٕ درمیان ییٖژاہ تہِ بستی چھُ، اَتھ بستی منٛز نہ حض چھُنہٕ مےٚ ہیوٗ کٕہٕنۍ غریٖب۔ حضوٗر گٔژھِس وَنٕنۍ، تو قرآنٕکۍ چھِ ترٛے حُکُم، ژےٚ ووٚنُے ژوٗرِم تہٕ بچاو پان ژَل۔ دوٚپنَس، ٹاٹھہِ تاجدار، بہٕ حض دِمہٕ ہا یہِ لُکن، مگر بہٕ چھُس شوٹھ چھُ غریٖب۔ آقا علیہ الصلوٰۃ والسلام فرماتے ہیں، ابو ہریرہ بیان کران، فضحک النبی، نبی تاجدارو کوٚر تبسم۔ تبسم کوٚرُکھ، مسکرا پڑے، خوش ہوئے۔ تبسم چانہِ گٹہِ سج کائناتس، یہِ پھُٹمُت ناو لاگُن بال یِکنا۔ مدیٖنٕکۍ لال وندٕ ہے لال یِکنا، دما یہِ تہٕ وٕچھ تہٕ سونُے حال۔ حضور مسکرائے، حتیٰ بدت انیابہ، حتیٰ کہ نبی تاجدارن ہٕنٛدۍ انیاب، ثنایا علیا، ثنایا سفلیٰ، رباعیات اور امہِ پتہٕ یِم دند، یِمن چھِ ونان انیاب۔ امہِ طریقہٕ ترٛوو حضورو تبسم کہ یِم سایڈٕکۍ دندانہِ مبارک گٔے نٔنۍ۔ نبی رحمت علیہ الصلوٰۃ والسلامن مسکراون، مسکراون، ثم قال، آقا فرماتے ہیں، اچھا، مدینس منٛز چھُ ژےٚ ہیوٗ غریٖبٕے کانٛہہ؟ نہ حض یا رسول اللہ۔ حضور فرماتے، اچھا، توتہِ نہِ ژٕ کھٔزٕر ٹوٗکٕر پانسٕے سۭتۍ، نیر گژھ، اکھ کھےٚ پانہٕ، بیٚیہِ دِ پننِس اہل و عیالس، آپ کا کفارہ ادا ہوگا۔ اللہ اکبر۔ سبحان اللہ۔ مختصراً بیاکھ حدیث، یہِ کرٕ نہٕ بہٕ تفصیلاً بیان کینٛہہ، صحیح بخاری کتاب الاضاحی، 5556، حدیث نمبر 983، 976، 968، 955، 951، 5563۔ صحیح بخاری کے حوالہ جات تھے یہ۔ صحابہ صٲبن أکۍ کوٚر قربان۔ قربان ییٚلہِ أمۍ کوٚر، مگر أمۍ کوٚر، وٕنہِ چھِ عیٖد نٮ۪ماز پرنَے تہٕ أمۍ نیوٗ کھَش کٔرِتھ ژھاوٕلۍ پوٗتۍ۔ دوٚپُن، ثواب زینو، قربٲنی چھِ کرٕنۍ، جلدی جلدی نِمو مۄکلٲیِتھ۔ نبی صٲبن کوٚر یہِ حض یہِ عیٖذ پٮ۪ٹھ اعلان، أمِس نہٕ بِچارن یہِ اعلان بوٗزمُت کینٛہہ۔ حضورو فرمو، یِم شہرٕکۍ روزن وٲلۍ چھِ، تِم کرن عیٖد نٮ۪ماز پرنہٕ پتہٕ، ییٚمۍ عیٖد نٮ۪ماز برونٛہہ جانور ذبح کوٚر، تلک لحم شاة، سۄ گٔے ماز ژھاوٕج، ناٹہٕ ہٮ۪کہوس کھٮ۪تھ، حرام گۄناہ چھُنہٕ کینٛہہ، مگر قربٲنی ؤژھ نہٕ نکھٕ کینٛہہ۔ صحابہ صٲبن بوٗز نا، دوٚپُن، افسوس، شوٹھس ہے پھرٛاڑ گوٚو۔ مےٚ ژھاوٕلۍ پوٗتِس کھَش ژھُن کٔرِتھ عیٖد نٮ۪ماز برونٛٹھٕے، مےٚ کیٛاہ بَنہِ وۄنۍ؟ أمۍ نیوٗ پَنُن مام، بٮ۪نتھٕر تہٕ مام گٔے پانہٕ ؤنۍ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ صحابہ صٲب وَنان، ٹاٹھہِ تاجدار، میٲنۍ مامن حض ثواب زیننہٕ کہِ لالچہِ جلدی جلدی صبحٲے صبحٲے نِیان جانور ذبح کٔرِتھ، مگر تمنا اوسُس قربان کرنُک، مگر تۄہہِ کوٚروٕ نا ٹاٹھہِ نبی اعلان، سُہ لوٚگ نہٕ قربان۔ حضورو فرمو، نعم، تلک لحم شاة۔ أمۍ سٕنٛز ژھاوٕج تہِ گٔے ماز ژھاوٕج، ناٹہٕ کھیٚنَس، مگر قربٲنی ؤژھ نہٕ نکھٕ۔ نبی صٲبن چھُ یپٲرۍ اعلان کوٚرمُت، اوٗنٹ 5 ؤری، گاو 2 ؤری، یا سٲرٕے جنس، ژھاوُل، ژھاوٕج کمپلیٹ 1 ؤری، کٹھ 1 ؤری، البتہ اگر کٹھ موٚٹ پہن آسہِ، روٚٹ پہن آسہِ، 6 رٮ۪تن ہُنٛد تہِ سُہ چلہِ، مگر ژھاوٕلۍ پوٗت، ژھاوٕلۍ پوٗت گژھِ کمپلیٹ آسُن کٔژ وٲنٛسہِ؟ دوٚپُس، ٹاٹھۍ نبی، یہِ حض دَپان، وۄنۍ کَرٕ ہا بہٕ بدل قۄربان۔ مگر شوٹھَس نہ حض چھَنہٕ وۄنۍ گُنجٲیِش کینٛہہ، مگر تمنا چھُم۔ وۄنۍ چھُم گَرِ چاروٲے۔ ژھاوٕج پوٗژاہ چھِ، مگر ٹاٹھۍ نبی، سۄ چھِ 6 رٮ۪تَن ہٕنٛز۔ تۄہہِ نیوٗوٕ نا اعلان کٔرِتھ، یہِ لَگہِ نہٕ کینٛہہ، یہِ گژھِ آسُن برابر وٲرۍ شُن۔ حضوٗرو دِژٕس نظر، دوٚپُس، اے ابو بردہ، نیر گژھ۔ ژٕ کرُن 6 رٮ۪تن ہُنٛد ژھاوٕلۍ پوٗت قۄربان، چٲنۍ قۄربٲنی جٲیز۔ صبحِ قیامتس تام میون کانٛہہ اُمتی اگر وٲنٛسہِ کم جانور کرِ، تٔمۍ سٕنٛز نہٕ جٲیز کینٛہہ، چٲنۍ جٲیز۔ سبحان۔ یہ حضور کے اختیارات ہیں۔ یتھ پٮ۪ٹھ أسۍ آز الحمدللہ کتھ کٔر اور امید کرتا ہوں کہ انشاءاللہ امہِ سۭتۍ آسن سون ایمان، سون دل آسہِ بیٚیہِ منور، روشن، مزکا، سانٮ۪ن دلن آسہِ عشق رسولٕچ انشاءاللہ المستعان نٔو کلایہِ کھٔژمٕژ انشاءاللہ۔ صلى الله عليك يا رسول الله۔ اکھ دم دِ، اکھ دم دِ۔ دوا چھُم دادنٕے مدیٖنَے مےٚ، دِیَم دیٖدار کر ماہ جبیٖنَے مےٚ۔ اللہ صلی۔ وسلم عليك يا۔ دِیَم کر خٲطر شُن بہٕ وَنس حال، بلیم سیٖنہٕ دوٚدمُت مدیٖنَے مےٚ۔ اللہ صلی یا خلیل اللہ، یا نبی اللہ، یا صفی اللہ۔